أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم سبجكت goes class goes fifth subject goes Kashmiri date goes 5 July 2020 topic چھ کلہن پیارے بچو السلام علیکم مے چھ ناو الطاف احمد نائکو یو پی ایس ناریبل 5 آزک ٹاپک چھ اس کلہن راج ترنگنی ترہگام پیرسپور بہتر مرگ دریاو جاگیردار تفصیل کلہن اوس مشہور تواریخ دان ام سندس تواریخس چھ ناو راج ترنگنی یہ تواریخ چھ کلہنن بہمی صدی عیسوی مز لکھمت ات کتاب مز چھ سٹھا پرانی زمان پیٹھ کشیر ہن تواریخ راج ترنگنی چھ دنیا چھ تواریخن کتابن مز سٹھا اہم کلہن پنڈت اوس کشیر مز پیراسپور روزان پیراسپور اوس تمن دون اخ آباد شہر ات آس بج بج لرن کنن ہنز بنیامس آس تمن لرن ہنزن کنن چھ ات آز تے چھکرائف ات چھ آز کن شہر ونا یہ جائے چھ سرینگر پیٹ سوپور گسن سڑکی پیٹ دشنی پاس پٹنس نکھ کلہنس مالس اوس ناو چمپٹ سو اوس راز ہرشس وزیر تسندس پترس اوس تم زمانک مشہور سنگیتکار کلہنن گر اوس خوشحال سو اوس پنن سوری وقت پرنس لیکھنس لاگان کلہن پنڈت اوس سنسکرت زبانہ ہند عالم تو شاعر راج ترنگنی چھ تم شاعرن مز لچھمژ تواریخ علاوہ چھ ات کتاب مز واریاہ مزدار کتھ تہ ات مز چھ کشیر ہندین بالن مرگن سرن دریاون تو وڈرن ہند ناو تہ درج باقی وسلم